السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ لیکھۍ یِم رُباعی ہِنٛدۍ کوسچن، آز چھِ اَسہِ سوال نمبر ترٛیٚیِم کَرُن۔ کُکِل چھِ کران کُکوٗ کوٗ، کُکِل چھِ کران کُکوٗ کوٗ۔ وۄنۍ چھِ اَتھ اورَے دِتھ کُکِل کیٛاہ چھِ بوٗلۍ کران۔ وۄنۍ چھِ اَمیُک بیٛاکھ، بیلۍ کُک چھِ کران، پَتہٕ چھِ یَتھ منٛز ڈَبہٕ بَنٲیِتھ، اَسہِ چھِ لیوٗکھمُت چوٗنٛکہِ یَتھ منٛز، بیلۍ کُک چھِ کران چھَلو چھَلو، بیلۍ کُک چھِ کران چھَلو چھَلو۔ کۄکٕر چھِ کران کرُت کرُت، کۄکٕر چھِ کران کرُت کرُت۔ بُلبُل چھِ کران پِچ پِچ، بُلبُل چھِ کران پِچ پِچ۔ وۄنۍ چھِ اَسہِ سوال نمبر ژوٗرِم، ننَر لِس ہاکھ تہٕ وۄستہٕ ہاکھ چھِ سبزی۔ بیٚیہِ 10 سبزیَن ہٕنٛدۍ ناو لیکھِو یِمن سانٮ۪ن وارٮ۪ن منٛز وۄپدان یِوان چھِ۔ دَپان یِم سبزی چھِ، یِمَن ہُنٛد ناو چھِ اورَے دِتھ، نُنَر یا لِس ہاکھ، وۄستہٕ ہاکھ۔ دَپان بیٚیہِ 10 سبزیَن ہٕنٛدۍ ناو لیکھِو سا، یِم اَسہِ وارٮ۪ن منٛز وۄپدان چھُ۔ ہاکھ چھِ، ہَن چھِ، وانٛگَن یا رُوانٛگَن، ٲلوٕ، اَلہٕ، گَنٛڈٕ، کَریل، پھوٗل گوٗپی، بنٛد گوٗپی، سۄژَل، یِم چھِ سانٮ۪ن وارٮ۪ن منٛز 10 کھۄتہٕ یِن زیادٕ۔